مامہٕ جان چھا اہم کِنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم چھا اہم؟ پۄپھٕ ٹٲٹھۍ چھا اہم کِنہٕ خداے سٕنٛز شریعت چھا اہم؟ دیٖن چھا اہم، قرآن چھا اہم، کِنہٕ میانہِ خٲطرٕ چھِ تِم سٲری چیٖز اہم یِمن بہٕ فوقیت دِتھ پننِس دیٖنس چھُس دغا کران، پننِس نبی صٲبس سۭتۍ چھُس بے وفٲیی کران، اور قیامتس منٛز کٔمۍ بُتھِ وٕچھِ، سُہ چھُم پانے سمجھ۔ سٲنِس معاشرس منٛز چھِ بیشتر، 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 کٔشیٖر ونہٕ نہٕ بہٕ، بہٕ دپہٕ سٲنِس معاشرس منٛز عموٗمی، کیا رشتے ناتے کو اہم سمجھا جاتا ہے، دین کو غیر اہم سمجھا جاتا ہے۔ خبر کتھ آیا سمجھ؟ نہ تۄہہِ نِندٕر کھٲجِو پانس۔ بڑِ پہن، بڑِ پہن۔ کیٛاہ؟ ییٚلہِ رشتہٕ ناتس چھِ کیٛاہ سمجھان؟ اہم۔ لیکن دیٖنس چھنہٕ تیٖژاہ اہمیت آسان کینٛہہ۔ لہذا اگر میٲنِس رشتس منٛز کٲنٛسہِ مےٚ دعوت کٔرِتھ یہِ تصور دیُت، تٔمِس چھِ مٲنٛزِ راتھ تہِ تتہِ، تٔمِس چھِ تتہِ کٲشِر پٲٹھۍ یتھ ونان گرٕ ناوے تہِ، تٔمِس ہسا چھِ تتہِ باقی سٲری چیٖز، تتہِ چھِ تمام چیٖز غٲر شرعی رسوٗم۔ لیکن بہٕ کیٛاہ چھُس یہِ گرِ ونان؟ بہٕ چھُس دپان گژھٕ نہٕ حظ کینٛہہ تہٕ رشتہٕ دٲری حظ چھِ۔ اور بیٚیہِ کیٛاہ چھُ تھوٚومُت اَتَتھ کٲشرو یاد؟ دعوت قبوٗل کرٕنۍ چھِ سُنت۔ دعوت قبوٗل کرٕنۍ چھِ سُنت۔ أمِس حی علی الصلاۃ تہٕ حی علی الفلاح وٲلۍ سُنٛد وَنُن چھُ وٲجِب۔ تَتھ پٮ۪ٹھ دعوت قبوٗل کرٕنۍ چھِ فرض۔ سُہ آیہِ نہٕ وٕنہِ سمجھ کینٛہہ، سُہ دعوت قبوٗل کرٕنۍ چھا فرض کِنہٕ وٲجِب۔ یہِ تہِ چھُ اکھ داعی آسان، یہِ مُنٲدی چھُ آسان خداے سُنٛد اور أمِس چھُ آسان اسلامُک مُنٲدی ٹیگ لٲگِتھ۔ ییٚمۍ کیٛاہ دوٚپ؟ پانے لوگُن فتوا۔ دوٚپُن، دعوت قبوٗل کرٕنۍ چھِ سُنت۔ گژھُن کوٚت چھُم؟ گژھُن چھُم کورِ مٲلۍ سُنٛد گرٕ والنہٕ خٲطرٕ۔ ناو چھُمس تھوٚومُت گرٕ ناوے۔ گژھُن چھُم اَمہِ معاشرس منٛز ظُلمٕچ کیٛاہ؟ عروٗجس پٮ۪ٹھ ظُلم واتناونہٕ خٲطرٕ۔ بے حیٲیی ہُنٛد عروٗج آسان، رسوٗماتن ہٕنٛدۍ عروٗج آسان، لیکن گرٕکۍ 10 بٲژ چھِ کران سٔمِتھ مشورٕ، دپان، نہ حظ، گژھو نہٕ کینٛہہ، کرو کیٛاہ، رشتہٕ دٲری حظ چھِ۔ لیکن قربان جائیں، قربان جائیں۔ تمی موٗجوٗب چھُ شٲعرن ووٚنمُت، آز تہِ اگر ابراہیم صٲبُن ہیوٗ ایمان آسہِ ہے، آز تہِ اگر ابراہیم صٲبُن ہیوٗ ایمان آسہِ ہے، تہٕ یقیناً کرِ آگ کر سکتی ہے اندازِ گلستان پیدا۔ تو ابراہیم علیہ الصلوۃ والسلامن دِتۍ تِم پروف کٔرِتھ، ثبوٗت دیُتُن۔ ییٚلہِ نہٕ تٔمِس کٕہٕنۍ تہِ اوس، نہٕ دٔچھِنۍ تہِ نہٕ کھوورۍ۔ ابراہیم علیہ الصلوۃ والسلامن کوٚر انداز، یہِ رویہ کوٚرُن اختیار۔ ییٚلہِ تِمن ووٚنُکھ مٲلَس ٹھٲلَس منٛز چھُ یُن، ابراہیم علیہ السلامن سمجھ، ییٚتہِ نہٕ دیٖن آسہِ کینٛہہ، ییٚتہِ نہٕ خۄدا رٲضۍ آسہِ کینٛہہ، ییٚتہِ نہٕ خۄداے سٕنٛز شریعت روزِ کینٛہہ، تتہِ کیٛاہ شوٗبان چھُ میٲنۍ یہِ مٲلَس منٛز گژھُن؟ ییٚتٮ۪تھ سونٛچہِ نا آزُک مُسلمان، گژھِ نا سونٛچُن، یتھ مٲنٛزِ رٲژ منٛز نہٕ خۄدا، نہٕ یتھ مٲنٛزِ رٲژ منٛز نہٕ رسوٗلِ خۄدا صلی اللہ علیہ وسلم، تتھ مٲنٛزِ رٲژ دپان بہٕ پۄپھٕ ٹٲٹھۍ تہٕ مامہٕ جان گژھم ناراض؟ مامہٕ جان چھا اہم کِنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم چھا اہم؟ پۄپھٕ ٹٲٹھۍ چھا اہم کِنہٕ خۄداے سٕنٛز شریعت چھا اہم؟ دیٖن چھا اہم، قرآن چھا اہم، کِنہٕ میانہِ خٲطرٕ چھِ تِم سٲری چیٖز اہم یِمن بہٕ فوقیت دِتھ پننِس دیٖنس چھُس دغا کران، پننِس نبی صٲبس سۭتۍ چھُس بے وفٲیی کران، اور قیامتس منٛز کٔمۍ بُتھِ وٕچھِ، سُہ چھُم پانے سمجھُن۔ اس لیے یِم یِژھ، یِم مٲلہٕ مناوَن وٲلۍ آسَن، یِمن یِتھۍ رسوٗماتن ہُنٛد مزاج آسہِ، تِمن گژھِ گۄڈٕنیتھٕے ذہنس منٛز آسُن، ہم اچھا کرنے والے ہرگز نہیں۔ ادٕ تتہِ وٕچھُن تۄہہِ مولوی صٲب تہِ، توتہِ چھَنہٕ سۄ اصل کینٛہہ، یہِ تہِ تھٲیزیو یاد، توتہِ چھَنہٕ سۄ اصل کینٛہہ۔ تٔمۍ سٕنٛدِ سۭتۍ بنیٛاو نہٕ سۄ اصل۔ اصل چھِ تی یتھ شریعت وَنہِ، خۄدا تہٕ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ طرفہٕ آسہِ، آ، یہِ حظ چھِ اصل۔